ভক্তমো আকাশ নিষ্পা আতা গই কি কবি বাবা বাবা কারণ জি গ দুনিয়া আজ কি আবো গ দুনিয়া আখিরাত পারো দিয়া আগর আখিরাত ইয়াদ রোজা হযরত রাসূল কারীম মাসকুর হযরত খাদিজা কুবরা রাদিয়াল্লাহু আনহা মাল হওয়াল দমস আজ কি তিজারত উস হযরত টোট নবী পাক জনাব মুহাম্মদ রাসূলুল্লাহ খাদিজা মানে ইয়ে বড় সৈয়দিয়ান তক খুদ তগনো কেটে সুবহানাল্লাহ ইও সমালত আচ্ছা তালিম জনাব মুহাম্মদ রাসূলুল্লাহ কারবার হিজরে কারীম ایمان والو ما کریو اتباع شیطان سے کریو اتباع کم سے ومن يتبع خطوات الشيطان يمو اتباع كركن فإنه يأمر بالفحشاء والمنكر يمشي بدي كارن يتمن شيطان جمانا حرابش شمتي سبارك بارك کوشش کریو حلال رزق کی دے نبی تاجدار اس دعا میں کیا اس میں دعا کیا اس میں اللهم انی اسالک علما نافعا وعملا متقبلا ورزقا طیبا خدایا میں کسی حلال رزق عطا پاک رزق کے سے عطا سریزق یم سید بوتے بچی میون آیا آیا بچی سوری سی کس زن عطا مسید حلاق کس انسان اللہ تعالیٰ شیف فرمو یا ایوہ الذین آمنو اے ایمان والو لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ اے ایمان والی یتنا حلاق کئی ایمان یتنا حلاق کئی ایمان بے یتنا حلاق کئی آیا یا اولاد کہیں دیں ان ذکر اللہ خدا اس ذکر نش یتنی مال رکائی جوان چرا دس پکن مگر خود تل چھپر نہ جوان چرا دس پکن مگر فجر نہ کنے جوان چرا دس پکن مگر زہر نہ کنے جوان چرا دس لوہ سوہ کنوائی مگر یم نماز چھن کنے یم نماز کرن حساب میں کیا زیم ہوئی مگر تاکشنی کرن حساب میں کیا ہور تاہوی دو کہ دنیا انسان چھو دو خود دو پڑھن کی بلکی شو جرہ باسر باسر قبر نظری اللہ کر فرما والتنزر نفس ما قدمت لیا دو قیامت کی دو بچے ہر کان جان جان میں کیا چھو دو پہر اکبر اکچو مگر آپ چھوئی کیا گیا وقت پھر ہاتھ آتا نہیں دنیا سمر مشکل دنیا کن مشاقل دنیا کن پریشنین پراکھن کیا اس توقع کر کے بس پڑھنے سبوئی چکنی ارد میون سبب غار چکس رب دپن یہ مین چھنا اصل مین رب کرم ہے دپن یہ مین چھنا وعلا ربهم يتوکلون تمن چو بھروسہ کے بس پڑھنے
چھُ صُبحٲے نیران خۄداے سٕنٛدِس بروسَس. صُبحٲے ییٚلہِ جانور چھُنا عالما نیران، یہِ چھا اورٕ یِوان بَچھوت کہِ یہِ چھُ کھٮ۪تھ کھٮ۪تھ اورٕ چھُ اَنان سۭتۍ پَنٕنٮ۪ن بَچن، سُہ أسۍ یِم بیٚیہِ نیران، یہِ چھُ یِمن بروسہٕ کٔمِس پٮ۪ٹھ؟ اَسہِ ترٛایہِ نہٕ خۄداے پھاکَے تہٕ وقتہٕ کیو نوجوان جانورن ترٛایہِ جِناب محمد اِنسانس چھُ ترٛےٚ دُشمن یِم أمِس ہر وِزِ چھِ سٲنۍ ہر وِزِ چھِ غلبٔنی کران گۄڈٕنیُک دُشمن دوٚپُن گۄڈٕنیُک دُشمن چھُ اِنسانس، سُہ گوٚو نفس. کُس گوٚو نفسی کوٚرُس أتی أتی ترٛیِم فرمووُکھ بَچہٕ گوٚو بالی، بَچہٕ گوٚو أمِس کٔرِو تاکہِ یہِ گوٚژھ نہٕ گۄنہن منٛز گژھُن. آز چھُ ژَتجی ؤرِش جوانَس تہِ خانٛدر کرنہٕ، آز چھُ ژَتجی ؤرِش بٔچی تہِ نِکاح کرنہٕ، مگر اَمیُک ذِمہٕ دار کُس چھُ؟ اگر یہِ گۄنہن منٛز گوٚو گِرفتار پرٛژھ گٲر کٔمِس چھُ؟ یِمن ترٛین چیٖزن پٮ۪ٹھ عمل کر سُہ چھُ کامیاب. فرمووُکھ اِنسانس چھِ ترٛےٚ دُشمن، گۄڈٕنیُک کُس چھُ؟ دوٚیِم چھُ دُنیا. کُس دُنیا؟ اللہ تعالیٰ کرن بیان یتھ دُنیاہس متعلق رۄپے ذوالجلال چھِ فرماوان، اے میانہِ جان، میانہِ عزیز، میانہِ بایہِ، ول کر ول کر مطالعہ قرآنِ مجید. اللہ تعالیٰ فرماوان، رضیتم بالحیات الدنیا من الآخرة، کیا تم آخرت کے بدلے دنیا کی زندگی سے راضی ہو گئے ہو؟ کیا تُہۍ گٔیوا آخرت بدل کتھ رٲسۍ دنیا؟ کیا تۄہہِ زونوا دُنیا چھُ آلہ؟ کیا تۄہہِ زونوا دُنیا چھُ بہتر؟ ادا تۄہہِ کوٚروا یتھ دُنیاہس منٛز اپُز پُز صرف پنُن آخرت برباد کرنہٕ خٲطرٕ؟ تۄہہِ چھُوا شراب یتھ دُنیا منٛز صرف آخرت برباد کرنہٕ خٲطرٕ؟ جانو اللہ تعالیٰ بیان، کل من علیہا فان، یہ دنیا چھُ فنا گژھن وول، بیٚیہِ سۄ یہِ جایہِ کوٚر خۄدایَن بیان، فرمون ان الذین لا یرجون لقاءنا ورضوا بالحیاۃ الدنیا، بے شک یِم لُکھ یِم دُنہیٖچ زندگی پٮ۪ٹھ گٔے رٲضی، یِم دِلٕچ زندگی پٮ۪ٹھ گٔے رٲضی، یِمن اوس نہٕ خیالٕے، یِمو چھُ ترٛوومُت خیالٕے شاید چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرُن. بے شک تِم لُکھ یِمو یہِ خیالٕے چھُ ترٛوومُت کہِ اَسہِ چھُنہٕ ظٲہرِ نیرُن، اَسہِ چھُنہٕ مَرُن،
مرچن زہر سے گسو اس ہم زہر حساب کتاب ان الذين لا يرجون لقاءنا تم لوک یم امید چترم یم یم برات چترم زہر چھنا اس مرن مرن کے مشیا وکن چھتے بشمار جان وزن وان تہی پانس وان پانس کمار زبا از دوس کیسے کر موت یاد بدل پر نہیں کو نہیں لگتا پت کے گس خدائی کو خدائی خوف گس تے یل اس مارو حضرت عثمان غنی زین اور ہیں رضی اللہ عنہ یہ پر عذاب کو جہنم کو عذاب مگر دوت نہ ودان کے یل مزارس پر گسا مقبرس پر گسا ایت ہواں کیا زور زور بدر امیل دو پنو یارو امیر المؤمنین سے کیا یہ جو دعوتن کیا وجہ کیا دلیل یہ دعا تو تک نہ یارو نا بوز نبی سے زب نہ چھو بوز مو تائی دار علیہ السلام سے زب حضور فرمو اے نا یارو یہ قبر چو بڑ جو امتحان گر یہ مسی قبر آسان گئے یہ بھی منزل آسان گئی یہ نبویل مراحل کا سندے جس تمہیں چھسوان خدا یس میں رب جبری ہی عذاب کی جیزم کیا یہ چھسوان جنی زنورین رضی اللہ عنہ یہ بھی سکتن لکھر تاجران بیان دب عثمان غنی کو حیاء عرش کے ملک بھی کرتے ہیں عثمان غنی اشی حیاء کر عرش کے ملک کیا جب یوں تو اس حیاء حضرت عثمان غنی زنورین رضی اللہ تعالیٰ عنہ یہ بیان جوان صدوئی بنا گئی مدی گئی مبتلا اس کو دا بز مدر اس کو دا بز مشتاور اس کو دا بز میں نوجوانو آخرت فکر کریں نہ کا عمل نہ کا چیز نہ کا یار میں جوان میں دوست میں رفیق اللہ تعالیٰ فرماو ان الذین لا یرجون لقاءنا تم کی مومیت چترم شاید چھنیم دنیا نیر شاید چھنا اس قبری وسن کے اللہ تعالیٰ فرماو مردو بالحیات دنیا کم گئی روز کاف زندگی دنیا ہی چھ زندگی وقت ما اند ما آیا تمن باشو اتمنان چھو تمن باشو وقت از باشو تمن شرابو چھو زوری وقت از باشو تمن اپس مندو چھو زوری تھلال میں لے میں کیا سرور مگر اصل میں چھئی برگوئی چھنا فرمو وقت ما اندو بیا والذین هم عن آیاتنا غافلون یل تیمن بروٹ کے نیس قرآن یوان پارن تلاوت یوان کرنا اللہ تعالیٰ سے نشوین یوان بیا اللہ تعالیٰ فرمان تیمو اس کیا گرفل کیا ہوئی مگر گرفل کے دنیا گرفل کے دنیا آنند میں آنی خدا